وقتک نوجوان وقتک مسلمان ونکس فتنہ کس گہراوس اندر ونکس مسلمان انٹلیکچولی بند کرنا آمت یہن ذہن تنگ کرنا آمت یہ ہمسائے ہمسایس کن وچھن خاطر تیار یہ رشتہ دار سلام کرنے خاطر تیار یہ ہمسائے ہمسایس پتہ نماز پڑھنے خاطر تیار یہ ہمسائے ہمسایس جوت کرنے سے پوشن یہ ہمسائے ہمسایس تکلیف واتناؤن سے پوشن تعویز کرنے سے پوشن یت فتنہ کس دورس اندر یت من مسلمان سن ذہن تنگ کرنا آو ام سز باؤنڈریز تنگ کرنا آئے ایکس پرٹیکولر سیکٹس تحت ایکس پرٹیکولر فرقس کنت ایکس پرٹیکولر جماعتس کنت ام سن ذہن تنگ کرنا آو یہ مسلمان چھن نہ وچھن ہمسائے نہ وچھن مول نہ وچھن موج اوے موجود چھس بہ دپان کہ خوش قسمت چھس اس مسجد پاکس اندر آو کیا تہن تش ایمان تو میون تش یقین کہ قدم اٹھتے نہیں اٹھائے جاتے ہیں ذالک فضل اللہ یؤتی من یشاء یہ رب سند فضل تے احسان یت فتنہ کس دورس اندر دتنا جتنس جمع گژھن توفیق محبت ونکس نظر گژھن کنے ونکس سہ اخوت نظر گژھن کنے نوجوان آو پریشان سے پشیمان کرنے نوجوان آو ذہنی طور تنگ کرنے ام موجوب سہ ونکس ڈرگسس اندر ملوث گو شرابس چرسس اندر ملوث گو ذہنی طور پریشان گو میانہ نوجوان علاج چھ بوزن علاج بوز ژاو کھا ذہنی طور دباوس اندر ژاو کھا ونکس ڈرگسن کن ملوث کرنے ژاو کھا ونکس شرابس کن لاگنے میانہ خطیبہ میانہ واعظہ پنن گول کر سیٹ پنن گول کر سیٹ یہ نوجوان چھ قومک سرمائے اگر امس سرمایس نقصان واتنوت چون فیوچر چھ نقصانس اندر چون اسلام چھ نقصانس اندر چون مسلمان چھ نقصانس اندر میانہ مسلمان واعظہ پنن گول کر سیٹ ژے نوجوان کت کن چھ لاگن ژٕ دپان یہ گژھِ اسلامس کن لگن کن یہ گژھِ شرابس کن لگن نوجوان ملٲگِوُن فتنن تو فسادن نوجوان ملٲگِوُن فرقہ واریتس کن نوجوان ملٲگِوُن فسادس کن یہ انہن اسلامس کن کوشش کریو یہ گژھِ اسلامس کن یُن کم از کم اتنی کوشش کر لو کہ امس ونیو تُہۍ نوجوانس بنیو الاسلام علی خمسہ اسلام چھ پانچن پلرسن پہ کھڑا گۄڈنیتھ کر ژٕ یم پانچ پلر تم پتن وچھو أسۍ باقی یہ نوجوان انہن مسجد کن یہ نوجوان انہن نماز کن یہ نوجوان انہن اسلامس کن یم لٲگِوُن فتنن تو فسادن میانہ عزیزو میانہ رفیقو مسلمان دائی سجو گول کر سیٹ ژٕ آمت یور فتنہ تو فساد تلنے کن ژٕ آمت اتحاد کرنے کن ژٕ آمت مسلمان اسلامس کن لاگنے پنن گول کریو سیٹ پنن مقصد کریو فکس مسلمان دائی گژھِ اخ مشن اخ آسن کہ مسلمان دائی گژھِ چینج ان دا سسٹم